اہن سا تہٕ مےٚ چھا یِوان گرِ آے بیہنس ییٖتِس کالس نہٕ بہٕ کتھ لچھ کھنڈ کر نہ تے ہاٹہٕ دۄد وتھ اسہِ آس اسہِ پرانٮ۪ن زنانن حال کتھٕ کرنس أکِس بیٚیہِ سٕنٛز غابت کرنس یَنہٕ پٮ۪ٹھ یِم فون آیہِ یِمو کیاہ سا مۄکلوو یہِ کارے تتہِ پٮ۪ٹھ آیہِ سٲنِس کارس شِکس صُبحن آسہِ بتہٕ رنان سیُن تھاوان رٔنِتھ گژھان آسہِ یارٕ بلس پٮ۪ٹھ آز دُنہِچ کتھا باتھا کران البتہ یَنہٕ پٮ۪ٹھ یہِ فون آو تتہِ پٮ۪ٹھ چھُ گرے سورُے کینٛہہ گژھان وۄنۍ روز اسہِ پتھ کُن اسہِ بٔج بٔج اسہِ ما چھُ تگان یہِ چلاوُن أسۍ ہسا ایٖڈیا کالہِ پٮ۪ٹھٕے مُنافقُت کران وۄنۍ گژھے بہٕ نۄشہِ سلیٖمن بہٕ وَنے تٔمِس ٹھیٖکھٕے چھکھا کالہٕ وٕچھُم خابس منٛز وۄنۍ گوٚژھُس یژھانٕے آسُن تٔمۍ نۄشہِ سلیٖما نہ دِژ نہٕ اسہِ سون شل دٲرِتھ کوٚر نیر راتس ظٲہر ژٕ کیازِ نے آیکھ سون کُنتھ مےٚ ہے وٕچھو کالہٕ خابس منٛز تے ژٕ آسان دوان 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 آسان ژٕ خالی پتے کھوٗژٕس مےٚ دوٚپ خبر یژھانٕے چھُ یہِ ہتے ساجا کیاہ وَنے یو پٮ۪ٹھ کھیوٚو نہ یہِ مازٕے ہوت اہنہِ ژےٚ چھُتھ پوٚز کھاوُشمُت بہے چھُسے خٲلی دوان آسان اورٕ یِوان لٔتۍ لٔتۍ یورٕ گژھان دوان دوان تورٕ یِوان لٔتۍ لٔتۍ اہنہِ وۄنۍ کیاہ کر پنٕنۍ کِنے کھیٚیایم تِم نِکۍ دوا پھٔلۍ سُہ ویوٚٹھ دوا پھوٚل تہِ ہتے فرقٕے نہ چھم گژھان مےٚ نہ روٗزٕے وۄنۍ ہیٚکتھ تہِ اتہِ چھِ نے کوٚٹھ ہی پتہٕ ژورن اہنہِ ییٚلہِ اِنسان أنٛدرٕ پتہٕ خٲلی چھُ گژھان ژٕ ما لگے یِمن دۄن دۄہن دیُت مےٚ ڈۄڈ دۄہ باتھ روٗمسٕے منٛز وٕچھتہ میون خاب نہ چھُنہٕ نیران زانٛہہ لگے وۄنۍ تتھ غلط مےٚ ہا یۄس پاے ژےٚ کیاہ دٔلیٖل آسی نہ ییٚلہِ ناٹہٕ بوٚچھ چھکھ ژاے چھکھ پتہٕ وتہٕ پٮ۪ٹھے ناٹہٕ بوٚچھ اہنہِ بہٕ چھُسا کھٮ۪وان مےٚ چھُ گۄڈنِکے دۄہ حٲضیٖری رژھ اکھ کھیٚمٕژ پتہٕ ییٚلہِ مےٚ باسیٚو ناو پانہ وۄنۍ نہ چھنہٕ تِژھ مِشیٖنٕے روٗزمٕژ أنٛدرٕ بہٕ حظ چھُسے وۄنۍ زامتِس دۄدس سۭتۍ کھٮ۪وان بتہٕ لگیے نٔے ژےٚ چھکھ توتہِ انٛدر نٮ۪بر گژھان توتہِ چھکھ باتھ روٗمس منٛز لگے وۄنۍ یتھ پہر کھنٛڈ کران لگیے وۄنۍ یتھ مےٚ آیہِ گٔے یٔڑ چار میکھ یٔڑے بنیوم یِہوے کارک بال ہِش تِژھ گرمیے گٔیم پتہٕ اگر نہٕ مےٚ لگے گُلکوز بریاوُکھ بہٕ حظ بچییس بال بال امے نے آسہِ ہے بہٕ یِمن أکِس دۄن دۄہن ییٚلہِ گرمی گٔے وۄنۍ کیاہ کرٕ ہا ناٹہٕ کھے زیادٕ ہاے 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 ہتے مےٚ تہِ دوٚپ نہ آیکھ ژٕ یور نہ ووٚتھ نیٚبٕرۍ کِنۍ کینٛہہ شورا وورا دپ ژٕ چھکھ ٲسمٕژ أتھۍ سِلسِلس سۭتۍ ہتے لگہِ ہا ؤنِتھ وۄنۍ کیاہ کرو أسے مٲرۍ دوہن وۄنۍ نہ چھُنہٕ بنان کینٛہہ کھیوٚنُے برونٛٹھے ٲسۍ اتھ قۄربان مازس آنچار ٲسۍ بران پتہٕ ٲسۍ ہرُد تام کھٮ۪وان أڈ أڈ رژھ وۄنۍ نہ چھُنہٕ بنان لگے ناٹہٕ پھوٚل تہِ کھیوٚن وۄنۍ کیاہ کرو ییٚلہِ أنٛدرٕ پٔزی پٲٹھۍ مِشیٖنٕے مۄکلے نہ چھُ بنان اسہِ سرٕد کھیوٚن تہٕ نہ پیٚوان گرم کھیوٚن اد کیاہ وۄنۍ کر تہٕ ژٕ کٲم تۄہے اوس بہٕ بوٚڑ دہن قۄربان تلے اتہِ دِیکھ لگے وۄنۍ ماز ترٛکھ زٕ ژور اسے مۄکلیو نہ وۄنۍ کیاہ کرو اتھ ٲسۍ شیٚنۍ کامٮ۪ن گٔمٕژ لگے ؤنِتھ ہاکھ اوس خۄدایس حوال گُتُل مگر تتھے لگے ؤنِتھ مۄہریو تے تتھ چھُکھ تلہٕ پتہٕ شلکھ کوٚرمُت زن چھُ حظ بمباری کٔرمٕژ نے تتھے لگیو مچھر دٲنۍ بنیمٕژ تتھ سٲنِس ہاکس سُہ کُس کھیٚیہِ تتھ ییٚلہِ نہٕ زاہریلٕے بنیو أسۍ دِمہو تتھ زاہریل بِزٲتی لگہِ نہٕ اسہِ آوٕرۍ ہتے تتہِ چھا ہاکہٕ پٔتٕر کانٛہہ تتھے چھُ مچھر دٲنۍ بنیمٕژ اسہِ ہے لگے ؤنِتھ پانس تی گوٚمُت ہاکس ژٕ چھکھ نے وٕچھنہٕ یتھ آنٛگنس منٛز ہتے وارِ ڈوٗر کھنٛڈے بنایاوُم مےٚ دوٚپ یِم چھِنہٕ ہاکھ کھٮ۪وانٕے یِمے لگے ؤنِتھ تھاوان ٲش ٹُیِتھ ییٚلہِ بہٕ ہاکھ رنان بیٚیہِ چھکھ تمہِ مُشکہٕ ژٕے لگے ؤنِتھ الرجی گژھان تہٕ لگے ؤنِتھ وۄنۍ ییٚلہِ نہٕ سنیوسٕے کانٛہہ اسہِ تہِ حظ چھِ تتھ مچھر دٲنۍ بنیمٕژ تتھ ہاکس ہن ییٚلہِ سیٚیہِ تہٕ بیٚیہِ یِمو موریو فان کوٚرُس لگے ؤنِتھ تہٕ بہٕ نہ چھُ سے ماز زیادٕ کھٮ۪ونٕے نیرِ ہۄتھ منٛز ٲسی فرجس منٛز نیر میٲنۍ ہاننہِ تہٕ ژٕ تہِ مگر مسلہٕ چھُے بدل اگرے میانہِ نۄشہِ وٕچھکھ یِمے چھِی کالچن تُجہِ بناوان بیٚیہِ تٔلتھٕے ہوت مسالہٕ وسالہٕ تراوانے مےٚ ہے چھُ آبہٕ گٔلۍ یِوان مگر کرٕ کیاہ مےٚ چھُنہٕ واینٕے ہتے کیاہ ییٚلہِ نہٕ تتہِ زاو اوسُتھ واروِ کھیوٚمتُے کینٛہہ وۄنۍ آیکھ یور ییٚتہِ نیے نیے زیافژٕ وٕچھتھ وۄنۍ چھُے نے واینٕے کینٛہہ اہنہِ انسان گوٚژھ آسُن یُس پرٛٮ۪تھ کینٛہہ کھیٚیہِ زہرس تہِ وٕچھ مُشُک
زہرس تہ وچھ نن مز چھ سکن کھنڈ مز سہ گو یہ سان آن یل نہ چہ واروی آس لگو کھینس حالے من چھ نت وائن کی نیر چہ کر کام مہ گی ڈو دم اک چھ بی ان ماز پھول اک مچھ یوتا انج نیر خدا دی صحت بائی پیار یتی تہ اچھا پیار ژت کت مانک اگر یہ نوش وچھمے تہ یہ ہچے پت مہ تھون ہاس لاگت دپان کیا ات ون چہ مکلو ات ماز کھیت ون کیا کر لگے ونت امس چھ سین سختی یوان آن کجا گامک لک لگے ونت ست سین آٹھ سین نیران کالس اکی ون چھ اس لگے ونت یم کر والی نت وچھ ث وار مز کتہ سین اسس بہ کر ویل نا ہیکت روز لگے ونت امس ہے کہلی بازر و کی انس ون رودس نا یہ ماز ترک کھنڈ یہ پینژہ پینژہ ات تلان لگے ون پیار یہ بائن ہے ڈو دم اک بی وچھے بہ ناٹ پھل ماسی اصل پہمت ہتائی فونس دہ ساس کری راپی جان انسانس چھو سہ ہاٹ رودمت بہ اچھ پہ دہ خطرات وتن آن فون آس تلان یہ ٹینشن چھ وتن بیس وا ساری ٹھیک یہ زام ٹھیکے امس تہ آئی ووتم واریہ کال کت کرنس یہ خاندار ٹھیکے اہن بہ جانا بہ ہس ٹھیک اس ساری ٹھیک تھی اس ٹھیکے بہ اس گمس وار تامت یہ دپو ول اہو اس کتن وار ون اس بہ تی بہت تم دن تک کیا ات ون مرانگن ژور فون اسم تھومت گرے مے دپ یہ گوبن اور چھنا گرم امے موجوب بہ کرو تہ یورے فون ون وچھمت ٹھیک پانچ شیے فون کرمت ہتائی شیے فون کیا مے آئی کر کم از کم وہ فون آن انسان آج کھوچان یہ ون تم بہ یمے اور وارت کار بی مہ تلان بہ یہ خاندارن تہ مے دپ عید سالس پریژھو بہ ہسا آئی آمت زور دہ بروٹے آن ام ونم ماجہ دوپن نہ تم دپن زارت ہے ون چھ سورے قربان ماز ات یم دین زارت ہے ہتے ون سچ یتھے کن سوچان نتے ہسا آئی بہ آمت ون یمے بہ پگہ ہاں ون تھ چائے داما کرت تو بہ جانا کمو کت چھ کر کیا چھ دپان چائے دام بہ تھو بت رنت بتس پہ یزو کیاز ثن زان یور آوکی تن پہ یہ گس مندس یہ گس مندس دپان وش اور آو تو درو توت بت پھول کھی بی بائی بی تز واری کالی یور ون کت دمو چائے دام تہ نیرو بت پھول کھیو کمے تو پتہ نیرتو خدایس حوال بی پریچ زی شافی دیدی تہ امو یکوٹے اہن اد کیا ون کت کرو دہ دہ لٹ ٹھ کر گڑ گھے بہ تور تمو صبح چائے داما پتہ یمے بہ بتس پہ اور ہاں بیچ مے خاندارن تہ یہ دپ زارت پتہ ہے ون تھین پھاقے تیل ووت سے بہ صبح امس دز پگہ امس مصطفیٰ صابس دزس گرے بہن سی یت کن پریژن ہاں پتہ وسو وارت کار دونوے بچ کیاز گڈنک عید سال چھ بیس زامترین وارت کار قدر کریں مہمانس گس قدر کریں